أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. هذا بيان للناس وهدى وموعظة للمتقين. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. إلا الذين يصلون إلى قوم بينكم وبينهم ميثاق أو جاءوكم حصرت صدورهم أن يقاتلوا قومهم ولو شاء الله لسلطهم عليكم فلقاتلوكم فإن اعتزلوكم فلم يقاتلوكم وألقوا إليكم السلم فما جعل الله لكم عليهم سبيلا ستجدون آخرين يريدون أن يأمنوكم ويأمنوا قومهم كلما ردوا إلى الفتنة أركسوا فيها فإن لم يعتزلوكم ويلقوا إليكم السلم ويكفوا أيديهم فخذوهم واقتلوهم حيث ثقفتموهم وأولئكم جعلنا لكم عليهم سلطانا مبينا. তারপরে সে কিম তিম মুসলমান ইমো ইমান এনে আও তেন পত করিম হিজরত কিহিম ইয়া ইমো তৈ সিত উহদাস অন্দর ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গজওয়ে উহদাস অন্দর তৈ সিত দরায় পত আই পত বতি পত খরি ওয়াপস ওয়ান হরগা তুম
رب سنگ ایت اندر ہجرت کرن اس گوڑنیت مکہ متعلق آون تل چھو ٹھیک اگر نہیں تل کیا کریو تمن تل کریو تم تل کریو تمن سے لڑائی قتال قتل کریو تم اور ایم پت کو ربن یت آیت نبین الا الذین یسلون ونچو بی آخر یعنی تیموی تیموی چھ لوگ لوگ چھ تیموی یمو ایمان انیا گڑ پت کرو کن تنازل الا الذین یسلون بیچن تم تیماری کہ یسلون الى قوم یمن وصل چھو یعنی یم رلت چھ تت قوم سوی بینکم و بینہم میثاق تہ درمیان تو تم درمیان عہدو پیمان یہ قبیل آسن عربن من تم آسن قبیل والن سے ٹائپ کر کے تہو سن حلیف اس ون پانے لڑائی بلکہ اگر اس خلاف کان جنگ کرنی لڑائی کرنی تہ تزو اس اگر تہ سی کان لڑائی کرنی اس سزو تم سات تم اتھے پہ بجے اتھے پہ رسول اللہ صلی اللہ علیہ وسلم عہد و پیمان واریہن قبیلن سے مگر ون زن آس یہ شخص کم من شخص منافقان شکل من مگر یہ کم قبیل یمن قبیل والن سی رسول اللہ صلی اللہ علیہ وسلم ٹائم چھو ون مار دل اگر دپان یہ منافق مگر یار ہم قبیل تم سی اہس عہد و پیمان کی تہ صلاح وہ تمی قبیل یہ کمن سی رلان ہمن قبیل والن سی ہوں نا مرت نہ ان یہ مطلب امس سی کرو تھی جنگ لڑائی کہین او جا اوکم یا تہ مزی کان شخصا یہ وی مز حسرت صدورهم تنگ چھ تہند دل گمت ان یقاتلوکم او یقاتلو قومهم کہ تم کیا چین تہ سی لڑائی یا تم کیا چین پنس قوم سی لڑائی تو کیا مراد گو یعنی کان شخصا یہ دون اتمنات بس فلانی قبیل تم سی چھو تہ مطلب ٹائپ کرتھ تہ تم سی عہد و پیمان کی مگر یہ یو مز کمو مز یو اشخاصو مز مگر بعض چھ امہ نش مستثنا کہ نژو بہ تہ سی لڑائی نژو بہ مطلب یل تم میس قبیلس تہس قبیل تہ گیسو یا رسول اللہ صلی اللہ علیہ وسلم لڑائی بہ نہ چھس تم سی کہین اور نہ روز بہ تہ سی نہ روز بہ مطلب مجھے تیوت طاقت کی بہ روز تم سی پنس قبیلس خلاف اور نہ یوتھ کہ بہ روز پنس قبیلس سی تہ خلاف تہ آو ذہنس مزہ تتین تہ گھس امس یہ تہ مر مطلب امس ست گھس جنگ لڑائی کہین ولو شاء اللہ رب دن ہرگاہ اللہ تعالیٰ یس ہے لسلطہم علیکم فلقاتلوکم کہ اللہ تعالیٰ کر من مسلط تہ پہ اور کر تھی لڑائی وہ ان دل کیا رود مگر ان دل تھی اللہ تعالیٰ تمہ انداز کہ مسلمان خلاف لڑائی یسن کریں کہین گو اگر رب یس ہے ان کر دلس مر تس کجاوری پہ یہ کمن خلاف کر دشمن مسلمان خلاف مگر رب دن ترو کم تلائی یہ تہ سن کہین کر اور نہ پنس قوم سی سن روزن تہ خلاف نہ تہ سی روزن پنس قوم خلاف کی ان دل تمہ انداز دپان حس نہ مطلب تتس دڑرس من ثن کہین اوکے کت گو فإن اعتزلوكم ہرگا یمو کنار کشی کر اعتزلو گئی یعنی یم تہ نش کر کنار کشی دور کر اختیار امہ لحاظ فلم یقاتلوکم اور تہ ست کر لڑائی تہ لڑائی تہ لڑائی کرنے وز تہ تہ لڑائی کرنے کہین اور وألقوا إليكم السلم اور تہ کن ترو یمو سلم گو پیامہ امن مطلب سلامتی ہن درخواست حس اس ست نہ لگے بلائے کہین فما جعل الله لكم عليهم سبيلا تل بنو اللہ تعالیٰ تہندی خطر پہ کھانا سبیلا مطلب تہ حق تل بنو ان ستن لڑائی چون واضح گو تہ ستجدون آخرین ون لبھو تہ یا رسول اللہ صلی اللہ علیہ وسلم بدل قسم لوگ بدل ٹائپ بدل ٹائپ بدل نا کائنڈ اخ ستجدون آخرین تہ حض لبھو بیاکھ اخ جماعت یریدون یژن ان یأمنوکم تم یژن امن تہ سی یعنی تہد امن یژن تم کہ یا رسول اللہ صلی اللہ علیہ وسلم یا محمد صلی اللہ علیہ وسلم اس سیت نز ثیزی ویأمنو قومہم اور بیچ یژن امن کمن نش تہ پنس قوم نش تہ باسہ یہ تیل کمس ہو شخص ات گو ہو شخصا نہ امس منگن تبدیلی گھن یعنی آو کس تین نتس بہ تہ نش تہ امن منگن تو پنس قوم نش مطلب گو بہ چھس فلانی قوم شخص
مگر یہ تمہن تو تہ خلاف گئی لڑائی بناس روزے تم سی اور یہ تہ تم خلاف گئی بتان تہ ستی بس تہ نش تم منگان پناہ تم نش تم منگان مطلب امن تہ نش تمن اوکے کلما ردو الی الفتنہ مگر یہ آزمائش من تر کیا آزمائش من یعنی یہ باسو ہتو یم چھ مسلمان تو ہم چھ سون قبیل وے یہ پان لوبی بہت امس باسو ناو دھڑر چھ کمن سن سی قبیل یہ زن وٹ تم نا بہت تہ سی چھس تا ونیا مے تم عدی کیا ونیا سو ثایو نا من مگر یم کیا کور یم وچھنا تو یت چھ دھڑر اسی اتو مل کی یمن پین چیز یمن نیرن گڑ یمن پین مطلب مالگنی من اس مسلمان حاصل گا مگر وی الٹ ہم تھی پہ سو چیز تلان تو کر پہ خطرہ استعمال امس ڈلے نا نیت کی فتنس کن تر امس باسو نا غلبگی گھس کمن سسی قبیلس اور ار کسو فیحا یہ پلٹن تر پنس عہد پیمانس پہ یعنی ہمیں پھٹو نا عہد پیمانے ہمیں متعلق کیا ون اللہ تعالیٰ فعلم یا تجرو ہرگاہ ہمو کنار کشی کر وَيُلْقُوا إِلَيْكُمُ السَّلَمَ اور تۄہہِ کُن ترٛووُکھ نہٕ پیامی امن کِہیٖنۍ وَيَكُفُّوا أَيْدِيَهُمْ اور یہِ چھُ أتھۍ سۭتی وَلَمْ يُلْقُوا وَيَكُفُّوا یہِ چھُ أتھۍ سۭتی نفیس پٮ۪ٹھٕے کہِ بیٚیہِ تھٲیِکھ نہٕ پَنٕنۍ اَتھٕ زٕ ؤٹِتھ پَتھ کُن پَنٕنۍ کیٛاہ گوٚو اَتھٕ زٕ ؤٹِتھ پَتھ کُن مطلب تۄہہِ خلاف درٛایہِ لڑٲے کَرِ نہ تہِ کوٚرُن کینٛہہ تہِ بٔلکہِ کیٛاہ روٗدۍ وۄنۍ روٗدی نہٕ تِم پَتھ کُن تِم درٛایہِ اَتھٕ ہاون ہاون تۄہی کُن مطلب تۄہہِ سۭتۍ جنٛگ کرنہٕ خٲطرٕ فخذوہم تِم رٔٹِو وقتلوہم اور تِم کٔرِو قتل یا رسول اللہ صلی اللہ علیہ وسلم حیث ثقفتم ییٚتٮ۪ن تہِ تُہۍ تِم وٕچھو وَأُولَئِکُم اور یِمے چھِ تِم لُکھ یِمن مُتعلق جعلنا لکم علیہم سلطانا مبینا اَسہِ چھُ تُہنٛدِ خٲطرٕ یِمن خلاف واضح نٔو نٔنۍ نِشٲنی تھٲومٕژ کَمِچ کہِ تُہۍ ژٕیِو یِمن سۭتۍ یۄس ہیٚرِم آیت ٲس تَتٮ۪ن کیاہ وَنہٕ فما جعل اللہ لکم علیہم سبیلا ہے تِمن سۭتۍ کٔرزیو نہٕ مطلب تۄہہِ تُہنٛدِ خٲطرٕ آیہِ نہٕ کانٛہہ وَتھ اَتھ کینٛہہ مگر یِمن آو وَنہٕ اَمیُک اُلٹہٕ وَأُولَئِکُم جعلنا لکم علیہم تُہنٛدِ خٲطرٕ آو بناونہٕ تِمن خِلاف سلطان مُبینا نٔنۍ نِشٲنی اور سُہ کیاہ نٔنۍ نِشٲنی چھِ کہِ وَقتُلُوہُم حَیثُ ثَقَفْتُمُوہُم تُہۍ ییٚتٮ۪ن تِم لٔبِو تَتٮ۪ن ژٕیِو تِمن سۭتۍ قِتال کٔرِو تِمن سۭتۍ یِتھ پٲٹھۍ تِمو عہدٕ پیمٲنی پھٕٹرٲو اللہ تعالیٰ دِیِن اَسہِ قرآنِ کٔرِم کٮ۪ن احکاماتن پٮ۪ٹھ عمل کرنُک توفیٖق اور منیتن پٮ۪ٹھ دِیِن دوٗرن توفیٖق سبحانک اللہ بحمدک اشہدُ ان لا الہ الا انت استغفرک واتوب الیک